ناظرین و کرام، میں آپ سبھی سے یہی گزارش کرتا ہوں، جو بھی اس ویڈیو میں جڑ چکا ہے، مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ میں آپ سبھی کو یہی گزارش کرتا ہوں، ہوشیار رہے، الرٹ رہے۔ جب آپ اس ویڈیو میں دیکھو گے کہ ایک چور نے کس طرح سے چوری انجام دی ہے، وہ بھی دن دہاڑے۔ آپ لوگ تو جانتے ہوں گے کہ جب بھی چور آتا ہے، وہ رات کے وقت آتا ہے۔ آپ لوگ تو یہ بھی جانتے ہو کہ جب بھی چور آتا ہے، وہ اس ٹائم آتا ہے جس ٹائم گھر میں کوئی موجود نہیں ہوتا ہے۔ لیکن یہ چور جو ہے، یہ اس ٹائم بھی آتا ہے جس ٹائم گھر میں سب لوگ موجود ہوتے ہیں۔ جی ہاں ناظرین، اب آپ لوگوں کا سوال یہ پیدا ہوگا کہ آخر اگر گھر میں سب لوگ موجود ہوتے ہیں، یہ چور کس طرح سے اس گھر میں چوری انجام دے گا؟ ناظرین و کرام، دراصل بتایا یہ جا رہا ہے کہ اس چور کے پاس ہتھیار بھی موجود ہوتے ہیں۔ ایک اس چور کے پاس پستول اور ایک چھری ہوتی ہے۔ اس چور نے ایک لڑکی کو پہلے پیٹا، اس کے بعد اس کے گھر میں چوری انجام دی۔ ذرا سوچیے تو سہی۔ میں آپ سبھی سے یہی گزارش کرتا ہوں، جو بھی اس ویڈیو میں جڑ چکا ہے، مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا، سبھی لوگوں کو الرٹ کرنا۔ ناظرین و کرام، دراصل یہ معاملہ جو ہے، یہ ترال سے سامنے آیا ہے۔ چلیں ناظرین، سب سے پہلے میں آپ لوگوں کو وہاں کی ایک ویڈیو کلپ دکھاؤں گا، اس لڑکی کا کیا کچھ کہنا ہے، جس لڑکی کو پہلے چور نے پیٹا ہے، اس کے بعد اس کے گھر میں چوری انجام دی۔ ناظرین و کرام، بتایا جا رہا ہے کہ یہ چور جو ہے، یہ ایک نان لوکل لیڈی ہے۔ جی ہاں ناظرین، چلیں ناظرین، سب سے پہلے میں آپ لوگوں کو یہ ویڈیو کلپ دکھاؤں گا، اس کے بعد ہم بات کرتے ہیں۔ مےٚ چھُ ترٛاوُن یہِ سکوٗل، گوسہٕ یہِ سکوٗل۔ 1 بجے مان یہِ تورٕ۔ یُتھُے وٲژٕس گرٕ، أمِس دیُتُن بَتہٕ۔ وۄنۍ ہیٚژٕن یہِ بیٚیہِ نِنۍ تور، اوٚنمَس چیٖز ویٖز تہٕ سوٗزُم یہِ سکوٗل۔ اورٕ یِتھ آیَس، ترٛووُم سکوٗلٕے تہٕ ییٚمۍ کوٚر مےٚ فون، ژٕ آیکھ اورٕ؟ مےٚ دوٚپُس، او، بہٕ چھَس ییٚکیٛاہ پَکان گرٕ۔ گرِ چھُم تھوٚمُت دروازٕ بنٛد، چُٹھٕکۍ چھَس مگر تھٲیِتھ۔ وۄنۍ ژایَس بہٕ اَتھرٕے یوت تہٕ نیٚبرٕے وُچھ مےٚ دروازٕ یَلَے۔ مےٚ دوٚپ، یہِ چھِ ظٲہِرا ژامٕژ اور اَندَر۔ بہٕ کَرَن وۄنۍ آلو والو اورٕ نہٕ کِہیٖنۍ۔ بہٕ ژایَس کِچنَس منٛز، مےٚ ہیوٚت وۄنۍ بَتہٕ شوٗرُن۔ بَتہٕ میوٚنٛڈ اَکھ ہیوٚتُم تُلُن، دروازَس گٔے لَتھ۔ ٲس سۭتی، وۄنۍ چھِ مےٚ یہِ بُرقہٕ واجِنۍ۔ مےٚ دوٚپ، یہِ چھِ ظٲہِرا پٔزۍ پٲٹھۍ خبر کۄس۔ مےٚ دوٚپ أمِس، وَلہٕ یِتھ یُکُن تہٕ ٲس سۭتی کوٚڑ أمۍ مےٚ چپاتھ۔ دوٚپُن، یہِ چھُ ییٚتہِ حظ کوٚڑُن شیٖشہٕ گِلاس اَکھ، تَتھ پھُٹرووُن سۭتھی۔ تٔتھۍ سۭتی دوٚپُن، ژٕ چھَکھ مےٚ مارٕنۍ، کوٚڑُن یہِ۔ اوس سُہ پِسٹَل ہیوٗ تہٕ دوٚپُن، یَتھ منٛز چھے شےٚ گولہِ، بہٕ تارَے یِم۔ بیٚیہِ کوٚڑُن چاکوٗ، دوٚپُن، بہٕ کَرَے کھَش، اگر ہورٕ یورٕ کٲنٛسہِ سۭتۍ کرٛٮ۪کھ ٲس سۭتی چھوٚک مےٚ أمِس سُہ سپرے یَتھ تہٕ مےٚ دوٚپُس، ٹھٔہر، بہٕ دِمَے ژےٚ سورُے، مگر مےٚ چھے لۄکٕٹ نِچ۔ بہٕ کھٔژٕس أتھۍ سۭتی ہیوٚر، أمۍ اوٚن شیٖشہٕ، سُہ تہِ پھُٹرووُن۔ رایَس اوس اَتھٮ۪ن، مےٚ وُچھ سُہ پنٛنیو أچھو، أمۍ دیُت سُہ مان دٲرِتھ، دیُتُن پَتھر، دیُتُن سُہ دٲرِتھ۔ ٲس سۭتی ژےٚ بیٚیہِ تہٕ مےٚ کیٛاہ تھوٚو دروازَس چُٹھٕکۍ۔ مےٚ اوس وۄنۍ ہسبنٛڈ أتھی، مےٚ کیٛاہ آو فون اَتھِ، مےٚ کیٛاہ کوٚر، مےٚ چھِ تھر قہر۔ مےٚ کوٚر تٔمِس فون، مےٚ دوٚپُس، یِتھ کٔنۍ مےٚ بِہٲرۍ وایہِ تہٕ یہِ چھِ مےٚ دروازَس اَکھ اَکھ لَتھ کَڑان، یہِ چھِ مےٚ دَپان، ژٕ ترٛاوَتھ نہٕ بہٕ کِہیٖنۍ، ژےٚ کیٛازِ؟ ژےٚ دوٚپُتھ مےٚ چھُیی نہٕ فون، ژےٚ دِمَے بہٕ سورُے مان پونٛسہٕ وونٛسہٕ دِمَے تہٕ ژےٚ کیٛازِ کوٚرُتھ أمِس یہِ؟ بَس تٔمۍ حظ تُل فون تہٕ یہِ چھِ مےٚ کَڑان اَکھ اَکھ لَتھ دروازَس، مےٚ ژوٚٹ فونٕے تہٕ بہٕ چھَس أتھی وۄنۍ، بہٕ چھَس کرٛٮ۪کھ دِوان۔ ٲس سۭتی کوٚر میٛٲنۍ خانٛدارَن أتھی ہمساے لٔڑکَس فون تہٕ سُے آو، تٔمۍ بوٗز تھوڑا کرٛٮ۪کھ تہٕ بَس أمۍ حظ دِژ دارِ کِنۍ بۄن وۄٹھ تہٕ بَس ژٔج تَپٲرۍ۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا، یہ ویڈیو ہر ایک تک ضرور جانا چاہیے۔ چلیں ناظرین، میرا یہ آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے مجھے دیجیے اجازت، اللہ حافظ۔